टाठो बच्चों अस्सलाम वालेकुम। 8वीं जमात हंद बच्चे कड़न पन कश्मीरी किताब अत पूर रात सबक नस्त फुफज तो यह मकलो उड़हना रात पर आज पर्न दोयम पैरा ये पे पर्न आज यह तो बच्चों किताब इस परो यह सबक खोजन खोजे गो ना खी चख नबन बहुस चख लायक आखिर इंसाफ ती कह चीज़ा नबन वुनस खोजा गो ऐ मोनो ऐ खी चख यह वना वनानी वुथ तो चटनस नस नबस नस बिचारिस नब रोज बुथिस पे सिर्फ नस्त फुफुज दपान ये खोजस खज चख नबन वोनस दोनस ऐ खी चख दोनस आखिर इंसाफ ते कह चीज़ा नब वुथ वोनस खोजे सब ऐ खी ऐ मोनुथ ऐ खी चख यह वनानी वुथ तो चटन नबस नस बिचोर नब रोद बुथिस पे नस्त फुफची हेत नब वोत वदान वदान गर क्या वोत नब उस मोहन्यो मुझ भाई बारन से वही मे तेरा दलील अमिक अड़हना रूद पर अच्छा नब वोत वदान वदान वोन नबन वोन वदान वदान वोत गर हब ये तसुंद यह हाल बूजित तो द्राव खोजस इंतकाम हेन दपान ये हबन यह तसुंद हाल बूझ सो द्राव खोजस इंतकाम हेने गो तस द्राव मुकाबल करने तस खोजन कोर न शका जि शोट नबस बोय खोजन कोर न अमिस मालिकस कह शकै अम कोर न अम शकै कह बहुस नबस बोय खोजन रोट वन हब हबन कोर न खोजस शकै हब खोजन रोट वन हब तलबस तो शरत रूदित दोहस काम कार कर शामन खेन चेन तो जालन अन अम रोट यह तलबस अम रोट यह मोहनी कन थोनस शरत दोपनस दोहस काम कार कर शामस खोन चोन तो जालन अन सत बे अगर हबस चख खस तस ई यह नस चटन दपनस अगर ऐ चख ई तम सात तो बह चटे तेल यह नस चटन हबन वोनस खोजे सब मे यह फी रचा अख दोपनस हबन वोन खोजस दोपनस मे फी रचा अख शामन आस बह खेन चेन ते जालन अना मगर अस दोयो मज यमिस अकिस चख खस तमिस चटो नस दोपनस शामस आन बह खोन चोन ते जालन ते सत मगर ये अस दोयो मज कंस चख खस तमिस चटो अस नस मे खज तो चट मे नस ऐ खी तो बह चटे नस दोपनस अच्छा ठीक खोजन मोन वोनस गोड मगर आखिर मोहन्यो यह सोचती जि बह चट अमसी गोडे नस गोडनिची दोह नस तो मे क्या नुकसान दोहस तो मे क्या नुकसान दपनस खोजे सब ऐ मोनुथ मगर आखिर मोहन्यो यह सोचती बह चट अमसी दपनस बह चट अमसी गोड नस मे दोहस काम कार कर मे क्या नुकसान पगह ये हब दांद हेत खास कुन द्राव ये पगह हब द्राव दांद कुन खास कुन द्राव दांद हेत खोजन दोपस मे तीर 2-5 यम ते निक ऊर दोपनस मे तीर 2-4-5 तीर आसानस रचमत दोपनस यम ते निक ऊर दांद ते वायक तो तीरन ते दिख नजरा दोपनस दांद ते वायक बेकल खोजो उसमुत दोपनस दांद ते वायक बे दिख तीरन नजरा हबन दुत फ्रट पोशा तो कोडुन थका हबन दुत फ्रट पोशा तो कोडुन थका तो पत गो तो मोरुन कट अख हबन ये दांद वायान वयन तो दुतुन थका लोगुन दुतुन दमा वमा तो गो तो मोरुन अख कट नुन अख कट मरथी अलबान फटरवन तो कोरुन जुन गिड़ा तैयार अलबान युस सत सो इन फटरत कर जिन गिड़ तैयार बानस अकिस मज तुलन आब सैर तो द्राव वापस बानस मज आब बाना तुलन त्रोन आब सैरा अकिस बानस मज द्राव वापस को द्राव गर खोजस नश खोजे ओन था ऐ खोन चोन तो जालन दोपनस खोजन वोनस दोपनस ऐ ओन था खोन चोन तो बे जालन हबन अहन हज कठ हज ओनुम मरित कठ ओनुम मरित दोपनस कठ ओनुम मरित अलबान अनम फटरवित आब हन ओनुम कल हुंद
خۄجن ووٚننس دندن تل اوٚنگٕج ترٲوِتھ بڑٕ عجیٖب موہنیو چھُکھ ژٕ خۄجن ترٲو دندس تل اوٚنگٕج کھوٚتُس شرارت واریاہ أمۍ ووٚن أمِس دوٚپنس بڑٕ عجیٖب موہنیو چھُکھ ژٕ حبہٕ خۄجہِ سٕنٛز کتھ ژٔٹِتھ گوٚو میانہِ کارس پٮ۪ٹھ کھٔژٕے ژےٚ ژکھ میٲنِس کارس پٮ۪ٹھ کھٔژٕے ژکھ نہ ژکھ کھٔژٕم نہٕ مگر یِتھُے کارو سۭتۍ ہا میون گرٕ وٲران گژھِ یِتھیو کارو سۭتۍ میون گرٕ وٲران گژھِ دوٚپنس مےٚ کھٔژ نہٕ ژکھ مگر اَمیو کارو سۭتۍ گژھِ میون گرٕ وٲران گوٚو خراب گژھٮ۪م خۄجن ووٚننس حبن ووٚننس اسان اسان خۄجن ووٚننس حبس اسان اسان نہ حظ مےٚ دوٚپ ژےٚ ما کھٔژٕے ژکھ گرٕ بجاے تھاوُن گٔے میٛٲنۍ کٲم گرٕ بجا تھاوُن گٔے دوٚپنس مےٚ دوٚپ ژےٚ ما کھٔژٕے ژکھ اسان اسان تہٕ گرٕ گوٚو بجا تھاوُن میٛٲنۍ کٲم حبہٕ لوٚگ وٕنہِ خۄجس پوٗرٕ پٲٹھۍ پتہٕ یُس حبہٕ أمِس بوے اوس یہِ لوٚگ أمِس خۄجس پوٗرٕ پٲٹھۍ پتہٕ یہِ بیوٗٹھُس دوٚپُن یوٚتانۍ نہٕ أمِس نس ژٹ توٚتانۍ بیٚہمہٕ نہٕ کینٛہہ گرٕ لوٚگ پون پاٹنہِ گرا لوٚگ پوٚن پاٹنہِ گرا ہیٚتٮ۪ن بانہٕ پھٕٹراوٕنۍ دپان گۄڈٕ لوٚگ یہِ مطلب لبن تھپہٕ دِنۍ لوٚگ کوٗڈ پرٛاٹنہِ گۄڈا ہیٚتٮ۪ن بانہٕ پھٕٹراوٕنۍ سۄنہٕ وِزِ لوٚگ کٲم کرنہِ شۄنٛگن وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ لوٚگ شۄنٛگنہِ دپان یِژ پھِر شۄنٛگان اوس تِژ پھِر اوس یہِ کٲم کران یِژ پھِر کٲم کرٕنۍ ٲس آسان تِژ پھِر اوس یہِ شۄنٛگان خۄجس اوس خۄجہِ اوس زورے جِگر کٔرِتھ خۄجہِ اوس واریاہ جِگر کٔرِتھ پرٛٮ۪تھ وِزِ اوس حبس دپان مےٚ چھِنہٕ ژکھ کھسان أمِس ٲس واریاہ ژکھ کھسان یہِ اوس برداشت کٔرِتھ مگر مےٚ ما ژٹہِ یہِ نس شرط اوسُس تھوٚمُت پانے موہنِوِس حظ اکہِ دۄہ دیُت دستار پلو تھاوان اکہِ دۄہ دستار پلو ناوُن حبس خۄجس تُرک خۄجہِ آو جان منس پٮ۪ٹھ تہٕ دوٚپنس ژٕ چھُکھ نا پننٮ۪ن جامن منٛز بلاے چھی کھۄرن تل وٲژمٕژ کیٚنٛہہ ووٚننس دپان اکہِ دۄہ ہسا تھووُن دستار پلو تھووُن أتی حبن خۄجس تُرُک خۄجس آو نہٕ پننِس منس پٮ۪ٹھ تہٕ دوٚپنس خۄجن آو نہٕ پننِس جان مانس پٮ۪ٹھ تہٕ دوٚپنس ژٕ چھُکھ نا پننٮ۪ن جامن منٛز بلاے چھی کھۄرن تل کس ووٚنُن موہنِس ووٚنُن اہن حظ مےٚ کیٛاہ زنہٕ کوٚر گوٚو ژےٚ کھٔژٕے ژکھ دوٚپنس مےٚ کیٛاہ حظ کوٚر ژےٚ چھی کھسان ژکھ حبن ووٚن درجواب نا ژکھ کھٔژٕم نہٕ کیٚنٛہہ مگر ژکھٕے ژٕ چھُکھ کران تٔتھی لایق خۄجن ووٚننس دوٚپنس نا مےٚ کھٔژ نہٕ ژکھ مگر ژٕ چھُکھ ژکھِ لایقٕے کران تہٕ گوٚو نا ژےٚ چھی ژکھ کھٔژمٕژ حبن ووٚننس دوٚپنس نا ژےٚ چھی ژکھ کھٔژمٕژ خۄجہِ اوس ونان جواب سوٗنٛچتھٕے زِ حبہٕ گوٚو شاہ کٔرِتھ تھوٚد ؤتھِتھ دپان خۄجن ووٚننس جواب سونٛچنے تہٕ ہووُتھ شاہ کٔرِتھ تھوٚد چندٕ منٛز کٔڑٕن کھوٗر تہٕ تھپھ ترٲونس نستہِ ژٔٹِتھ نس نِنس ژٔٹِتھ خۄجہِ روٗد بٕتھِس پٮ۪ٹھ نستہٕ پھوٚپھٕج تہٕ بس دپان ییٚلہِ نس ژٔٹنس خۄجہِ روٗد نستہِ ورٲے وۄنۍ اوس چالاک بوے کیٛازِ کہِ أمۍ ژٔٹ أمِس نس وۄنۍ چھِ یہِ زان اتھ پھوٚپھٕج چھِ اکھ لُکہٕ کتھ یہِ چھِ دٔلیٖل یتھ پٮ۪ٹھ کتھ چھنہٕ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکِس انسانس بنٲومٕژ آسان کٲنٛسہِ انسان چھِ گۄڈٕنٮ۪تھ کانٛہہ لۄکٕٹ بٔڑ واقع بیان کران کٕہٕنۍ خیٲلی قٕصہٕ ونان سُہ چھُ اکھ پیٚیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام زبٲنی واتناوان روزان وٕنہِ وٲلۍ چھِ اتھ ژٹہٕ واٹھ کران روزان تہٕ یِتھ پٲٹھۍ چھِ سارنٕے لوٗکن ہٕنٛز بنٲومٕژ تہٕ وٕنِجمٕژ کتھ بناوان لُکہٕ کتھن منٛز چھِ انسان چاروایَن جانورن
دِوان جِنن پٔرین تصرُف دارن تہٕ بالٲیی فِطرن زُو زٲژن مُتعلق قٕصہٕ تھاونہٕ آمٕتۍ آسان عام لوٗکن تہٕ تعریٖف دارن مُتعلق تہِ چھِ لُکہٕ کتھ میلان لُکہٕ کتھ چھِ خیٲلی آسٮ۪ت تہٕ کُنہِ موقعی سیاست توٲریٖخی نفسیاتی تہٕ کُلہم پٲٹھۍ سمٲجی حالات زاننس منٛز کُنہِ نتہٕ کُنہِ رنگہٕ مدد کران وُنہِ چھِ لُکہٕ کتھ سوٚمبراونہٕ آمٕتۍ لُکن لیکھنہٕ یِوان کٲشِر زبٲنۍ منٛز چھِ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ باپتھ واریاہ کتھٕ موٗجوٗد پھُپٕج لُکہٕ کتھ پرٛٮ۪تھ چھِ پرٛون گٲمی ماحول أچھن تل تھاونہٕ أچھنَے تل یِوان یِتھ تہٕ ہنٛگدار غریٖب گرس یس تہِ ظُلم آسہِ کران نبس سۭتۍ خۄجس سۭتۍ ورتاونہٕ وٕچھِتھ چھُ خۄجس خِلاف نفرت وۄلتاوان تہٕ ژکھ کھسان نبہٕ نہٕ چھِ بے بٔسی پٮ۪ٹھ چھِ ہٲرٕن یِوان حبہٕ نہٕ چالٲکی سۭتۍ چھِ خۄش محسوٗس سپدان کُلہم پٲٹھۍ چھِ لُکہٕ کتھ پرٛن وٲلِس اسناوان دپان یہِ ہسا ٲس لُکہٕ کتھ مطلب اکھ اوس بیکل تہٕ اکھ اوس اصٕل چالاک اکھ بوے اوس چالاک تٔمۍ ہیوٚت ہُمِس انتقام بدلہٕ خۄجس تہٕ یہِ چھِ دٔلیٖل اکھ یہِ چھِ لُکہٕ کتھ اکھ لیوٚکھمُت کٔمۍ چھِ اتھ چھُ وۄنۍ مۄکلو اسہِ یہِ سبق پٔرِتھ وۄنۍ چھِ اسہِ اتھ الفاظ معنی کرٕنۍ بیٚیہِ چھِ صُبحس کرٕنۍ سوال صُبحس مۄکلاوو یہِ لیسن تہِ أسۍ ٹاٹھیو بچو بِہِو خۄدایس حوال باقٕے وسلام